قنوت ٲسۍ کران ٲخری رکٲژ منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُنہِ ساتہٕ ہٮ۪کو ترٲیِتھ تہِ، اگر نہٕ کُنہِ ساتہٕ قنوت کوٚر، وِتر آیہِ برابر۔ اتھ قنوتس اندر چھِ أسۍ اعتقاد دۄہراوان، انہ لا یذل من والیت ولا یعز من عادیت۔ اے میانہِ رب، یہِ چھے میانہِ رٲژ ہٕنٛز ٲخری نماز، یعنی دۄہس گوٚو اختتام، رات گٔے نمودار۔ وۄنۍ چھُسے بہٕ پران، بہٕ چھُسے نہٕ تہجد پران وٕنہِ کینٛہہ، بہٕ چھُسے پران وِتر نماز۔ وِتر نمازِ وِزِ تہِ چھُسے اعتقاد دۄہراوان، یتھ ژٕ دوس آسکھ، دُنیا بنہِ تٔمِس دُشمن، دُنیہٕچ دُشمنی تٔمِس بِگٲڑِتھ ہیٚکہِ نہٕ۔ یتھ ژٕ دُشمن بنکھ، یتھ ژٕ ناراض گژھکھ، سورُے دُنیا ٲسۍتنس دوس، دُنیہٕچ دوستی تٔمِس نفع واتنایہِ نہٕ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم ٲسۍ خفیہ چالہٕ چلاوان، شہید کرہون محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ شیخ نجدی تہِ، یتھ پٮ۪ٹھ گوٚو اتفاق۔ تمام قبٲیلن ہُنٛد اکھ اکھ فرد یِیہِ، یِہوٚے کرِ گیراو حجرے مبارکہس، یِکوَٹہٕ کرو حملہٕ، شہید کرہون جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ خوٗن بہا پیٚیہِ نہٕ کٲنٛسے دیُن، قتل کھسہِ نہٕ کٲنٛسے۔ رسول اکرم صلی اللہ علیہ وسلم یُتھُے شہید یِن کرنہٕ، قریش کمن کمن سۭتۍ لڑن، اتہِ آسن سٲری قبٲیل وٲلۍ اتھ منٛز شٲمِل گٔمٕتۍ، لہذا کرو أسۍ کلیکٹیولی یہِ کارنامہٕ دِمو انجام، شہید کرہون محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عبداللہ ابن عباس رضی اللہ عنہما کرن بیان، دپن، ہجرت چہِ رٲژ کوٚر پننہِ زُوُک سودا حضرت علی رضی اللہ تعالیٰ۔ ربن کوٚر انفارم پنُن محبوب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چال چھِ چلاونہٕ یِوان، چال چھِ چلاونہٕ یِوان۔ تُہۍ نیٖرِو، تۄہہِ کرِ حفاظت پروردگار، مگر امانت چھِ یِمنٕے مشرکن ہٕنٛدۍ، یِمنٕے عربہٕ کٮ۪ن لُکن ہٕنٛدۍ۔ رسول اکرم صلی اللہ علیہ وسلمو فرمو حضرت علیس، ژےٚ چھُے ازچہِ رٲژ سودا کرُن پننہِ زُوُک۔ اللہ اکبر۔ سودا کوٚر حضرت علی رضی اللہ تعالیٰ عنہ، سُہ شوٚنٛگ تتھ بستر مبارکہس پٮ۪ٹھ، ییٚتہِ آرام اوس تراوان بستر مبارکہس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو کوٚر گیراو۔ اور اللہ تعالیٰ چھُ سورہ آل عمرانس اندر کران امِچ نشاندہی، ان الناس قد جمعوا لکم، ان الناس قد جمعوا لکم، بے شک گٔے چانہِ خٲطرٕ لُکھ جمع، سٲری قبیلہٕ وٲلۍ گٔے جمع۔ فاخشوہم، یِمن اوس غرض بامبرِ، کھوژِ جناب نبی برحق صلی اللہ علیہ وسلم۔ فاخشوہم، تاکہ تُہۍ کھوٗژِو، ییٚلہِ یِم سٲری قبیلہٕ وٲلۍ گژھن جمع۔ فزادہم ایمانا، مگر یِہنٛدِ چال بٲزی سۭتۍ ہُریو ایمان تہٕ توحید محمد رسول اللہ صلی اللہ علیہ وسلمس۔ کِتھ پٲٹھۍ؟ یِم چھِ سٲری حجرس نٮ۪برٕ کنۍ گیراو کٔرِتھ، یِمن برونٛٹھ کِنۍ درٛاو محمد رسول اللہ۔ وجعلنا من بین ایدیہم سدا ومن خلفہم فاغشیناہم فہم لا۔ برونٛٹھ تہِ ژھٕنِکھ از تٮ۪مبر پروردگارن، پتہٕ تہِ ژھٕنِکھ از تٮ۪مبر پروردگارن، برونٛٹھ تہِ تھووُکھ پردٕ پروردگارن، پتہٕ تہِ تھووُکھ پردٕ ربِ کائناتن۔ اور یِمن آو نہٕ بوزنَے۔ رسول اکرم صلی اللہ علیہ وسلم یُتھُے درٛاے یِمن برونٛٹھ کِنۍ، تِمو کیٛاہ پوٚر؟ وقالوا حسبنا اللہ ونعم الوکیل۔ رسول اللہ صلی اللہ علیہ وسلم درٛاے حجرے مبارکہ منٛز، بسم اللہ توکلت علی اللہ، لا حول ولا قوة الا، مگر خصوصی طور امہِ ساتہٕ، حسبنا اللہ ونعم الوکیل۔ میانہِ خٲطرٕ چھُ کٲفی یتھ مرحلس اندر تہِ میون پروردگار، مےٚ چھُ کارساز، مےٚ چھُ وکیل، مےٚ چھُ بچاون وول ذاتِ پاکِ حضرت اللہ۔ شیخ نور الدین رحمت اللہ ژٔج اوے کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، سُے اوسُے تہٕ سُے ہو آسی، سُے سُے کٔرزِ ہے زُو۔ کتھ ژےٚ رشتہٕ تگہِ ہے جوڑُن، کتھ ژےٚ ربس پٮ۪ٹھ تگہِ ہے پس تہٕ یقین قٲیِم۔ حضرت شیخ نور الدین رحمت اللہ، سُے ہو اوسُے تہٕ سُے ہو آسی، سُے سُے ہی کٔرزِ ہے زُو۔ ییٚلہِ سُے ہو سٲری اندیش کاسی، وَہ زُوو پایس پیتو۔ اورٕ یورٕ مت لایہِ تہٕ ناد، اورٕ یورٕ مت گژھ تہٕ۔ سُے ہو سٲری اندیشہِ کاسی، وَہ زُوو پایس پیتو۔